ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، کۄکُر چھُ وَنان۔ راتھ پوٚر اَسہِ مانسر، کٔرۍ تَمِکۍ سوال۔ آز پرو أسۍ بیٛاکھ سبق۔ نیٖرۍ داند، واد، شر، ناشاد، ؤلۍ ؤلۍ، کارسٲزی، خٲر، اللہ اکبر۔ پھۄلان ییٚلہِ مالہِ دِلہٕ منٛز چھُم ژلان شر، پران چھُس شوقہٕ سان اللہ اکبر۔ دِیِو لتھ غفلتس بیدار سپدِو، دپان لوٗکن بہٕ چھُس بیدار سپدِو۔ مےٚ ما چھُم کانٛہہ اکھاہ ناشاد کوٚرمُت، مےٚ ما چھُم شرٛاکہِ تل زانٛہہ واد کوٚرمُت۔ کران اعلان چھُس ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس ادٕ سۭتۍ وٲرِو۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتس، مٔرِس منٛز چھِم مےٚ تھاوان رٲتۍ راتس۔ سنا چھا کانٛہہ مےٚ کیٛاہ سپدان پانس، رٔنِتھ رٕژ نعمتا چھُس کُل جہانس۔ چھِ لُکھ عٲشا کران میٲنِس رتس پٮ۪ٹھ، پٔژھِس برٛونٛہہ کُن یِوان چھُس بٕے بتس پٮ۪ٹھ۔ ہتا انسان مےٚ کوٚر چانہِ چانے، دندن ہٕنٛز قدر زانن أڈجہِ میانے۔ خدایا کِژھ چھِ چٲنۍ کارسٲزی، نۄشن وٲرِو چھِ میانے سۭتۍ رٲضی۔ گژھان افسر چھِ رٲضی میانہِ سۭتی، تران کۭتٮ۪ن چھِ بٲزۍ میانہِ سۭتی۔ یہِ نۄقطہ ڈاکٹر صٲبو تہِ زونُے، دوا دادٮ۪ن چھُ آسان شۄربہٕ میونُے۔ وَنے کیٛاہ خٲر میونُے واتان چھُ کَس کَس، کَلُک خٲرات بہٕ چھُس نیٖرۍ داندَس۔ نِوان چھِم عشمُقام تَتہِ لولہٕ کاسان، مےٚ چھِم کھٮ۪نہٕ وٲلۍ عاشق ژرارٕ پرٛاران۔ کران پرٛٮ۪تھ کٲنٛسہِ بہٕ چھُس پردٕ عٲبَن، ویان چھُس پوٗرٕ میادَس پیٖر صٲبَن۔ بٮ۪مارن یامہٕ چھُس کلہٕ پیٚٹھۍ بہٕ پھیران، ادے چھُکھ پرٛون تصرُف دار نیران۔ وُچھان چھُس مٲلکنٮ۪ن ژھاین تہٕ گرٛاین، نفس تھوومُت پتے چھُم نا خۄداین۔ خۄدا صٲبس دۄہے مِنت ہٮ۪وان چھُس، پتھر پیمٕتۍ بہٕ کینٛہہ پھل پھٔلۍ کھٮ۪وان چھُس۔ بچو، یُس یہِ کۄکُر چھُ وَنان سبق، یہِ چھُ لیوٗکھمُت ایوب صٲبِر صٲبن۔ ایوب صٲبِر چھِ مزاح گو شٲعر۔ تِمو چھِ شُرٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ نظمہٕ لیچھمَژ۔ شُرٮ۪ن ہٕنٛدِ باپتھ چھِ تِہنٛز شُرِل تہٕ تارکھ ناو شعرٕ سومبرن شایع گٔمٕژ۔ ایوب صٲب چھِ کۄلگامہِ تحصیٖل بُگام گامس منٛز زامٕتۍ۔ تحصیٖل کِس بُگام گامس منٛز زامٕتۍ۔ تِم ٲسۍ تعلیٖم ہٕنٛدِس محکمس منٛز وۄستاد، ٹیٖچر ٲسۍ۔ ایوب صٲبِر چھِ وۄنۍ سرینگرٕ روزان۔ تِم چھِ رٕتۍ شٲعر۔ کٲشِر زبٲنۍ ہٕنٛدٮ۪ن مزاح نگار شٲعرن منٛز چھِ شریف الدین پرواز، سجود سٲلٲنی، اومکار ناتھ شبنم، مکھن لال مہو تہٕ خضر مغربی بیترِ تہِ قابلِ ذِکر۔ کۄکُر نظم چھِ ایوب صٲبرٕ سٕنٛز اکھ زیٖٹھ مزاحیہ نظم۔ یہِ نظم چھِ اسناوان تہِ تہٕ سونٛچناوان تہِ۔ وٕچھِو سا بچو، پرٕ بہٕ بیٛاکھ اکھ تعلیٖم۔ یہِ چھُ کۄکُر وَنان، دَپان، پھۄلان ییٚلہِ مالہِ دِل، مالہِ دِل گوٚو ییٚلہِ صُبحُک گاش چھُ پھۄلان۔ تہٕ مےٚ ہسا چھُ دِلہٕ منٛز ژَلان یہِ شَر۔ پَران چھُس بہٕ شوقہٕ سان اللہ اکبر، خۄدا ہسا چھُ بوٚڑ۔ دَپان، دِیِو لَتھ غفلتس، ترٛٲیِو یہِ غفلت، ترٛٲیِو نِندٕر، ترٛٲیِو، بیدار سپدِو، ہُشار سپدِو۔ دَپان، مےٚ نہ سا چھُنہٕ کانٛہہ اکھاہ ناشاد کوٚرمُت، ناشاد کَرُن گوٚو ناخۄش کوٚرمُت، نہ سا چھُم شرٛاکہِ تَل زانٛہہ واد کوٚرمُت۔ ییٚمہِ ساتہٕ مارُن چھُم ہٮ۪وان، مےٚ چھُنہٕ زانٛہہ تہِ واپَس ووٚنمُت کینٛہہ۔ واد کَرُن گوٚو واپَس وَنُن۔ دَپان، بہٕ ہسا چھُس اعلان کران، مےٚ مٲرِو ؤلۍ ؤلۍ، بہٕ ہسا چھُس کورٮ۪ن یِوان وٲرِو سۭتۍ دِنہٕ۔ بہٕ ہسا چھُس ہر وقتہٕ پننِس خۄدایَس، ذاتَس گوٚو خۄدایَس پان پُشراوان۔ مٔرِس منٛز ہسا چھُو مےٚ تُہۍ رٲتۍ راتَس تھاوان۔ دَپان، کانٛہہ چھُنہٕ سَنان مےٚ کیٛاہ چھُ سَپدان۔ بہٕ ہسا چھُس رٔنِتھ اکھ رٕژ نعمتھا آسان کُل جہانَس، جہان گوٚو دُنیا۔ دَپان، لوٗکھ ہسا چھِ عٲشا کران میٲنِس رَتَس پٮ۪ٹھ، خوٗنَس پٮ۪ٹھ۔ پٔژھِس برٛونٛہہ کُن بٕے چھُس یِوان بَتَس پٮ۪ٹھ۔ دَپان، ہتا اِنسان، مےٚ کوٚر چانہِ چانے، مگر دَنٛدَن ہٕنٛز قدٕر زانَن أڈجہِ میٛانے۔ تُہۍ کِتھ کٔنۍ چھُو میٛانہِ یِم أڈجہِ ٹَکان؟ خۄدایا، کِژھ چھِ چٲنۍ کارسٲزی، دَپان، خۄدایا، چٲنۍ خۄداوندی کۭژاہ چھِ، یِمَن نۄشَن چھُس بہٕ سۭتۍ یِوان وٲرِو دِنہٕ، تِم چھِکھ روزان خۄش۔ افسر تہِ ہسا چھِ گژھان خۄش میٛانہِ سۭتۍ۔ واریاہَن ہسا چھِ پننہِ کامہِ نیران، افسرَن چھِ نِوان کۄکرا رٔنِتھ۔ دَپان، ڈاکٹر صٲبَس تہِ ہسا لوٚگ یی پتہ، یِہوٚے نۄقطہ، یِہوٚے نۄقطہ ہسا زون ڈاکٹر صٲبو تہِ۔ دادٮ۪ن ہسا چھُ دوا میون شۄربہٕ، شۄربہٕ گوٚو سوٗپ، رَس کۄکرٕ سُنٛد۔ دَپان، بہٕ کیٛاہ وَنمو، میون خٲر کَس کَس چھُ واتان؟ بہٕ ہسا چھُس کَلُک خٲراتھ چھُس یِوان نیٖرۍ دانٛدَس تہِ، یُس نیٖرِس منٛز دانٛد آسہِ، تَس تہِ دِنہٕ۔ اَشمُقام چھِم نِوان، تَتہِ تہِ چھِم ماران اَستانَس پٮ۪ٹھ۔ ژرٛارٕ چھِم کھٮ۪نہٕ وٲلۍ عاشق پرٛاران۔ دَپان، بہٕ ہسا چھُس پرٛٮ۪تھ کٲنٛسہِ کران عٲبَن پردٕ۔ بیٚیہِ ہسا چھُس ویان چھُس پوٗرٕ میٛادَس پیٖر صٲبَن۔ پیٖرَن تہِ ہسا چھُس بہٕ پوٗرٕ پٲٹھۍ میٛادَس ویان۔ تِم تہِ ہسا چھِ مےٚ اَصٕل پٲٹھۍ کھٮ۪وان۔ دَپان، یُتھُے بٮ۪مارَن بہٕ کَلہٕ پیٚٹھۍ چھُس پھیرناونہٕ یِوان، پرٛون تصرُف دار ہسا چھُکھ نیران۔ وٕچھان چھُس مٲلکہٕ ژھایَن تہٕ گرٛایَن۔ کَمہِ خٲطرٕ؟ بہٕ ہسا چھُس مٲلکَس پَتہٕ پَتہٕ آسان پَکان، کیٛازِ نفس چھُنم تھوٚومُت خۄدایَن۔ بہٕ چھُس دَپان، یہِ مٲلکَس پَکہٕ پَتہٕ پَتہٕ، یہِ ترٛایَم پھل پھوٚل۔ خۄدا صٲبَس ہسا چھُس دۄہَے مِنَتھ ہٮ۪وان تہٕ پَتھر پیٚمٕتۍ کینٛہہ پھل پھٔلۍ چھُس کھٮ۪وان۔ بَچو، وۄنۍ پَرو أسۍ لفظ معنی۔ مالہِ پھۄلُن گوٚو گاش پھۄلُن سُلہِ صُبحٲے، لَتھ دِنۍ گوٚو دٲرِتھ دیُن، ترٛٲوِتھ ژھٕنُن۔ نۄقطہٕ گوٚو ٲوِج کَتھ، زٲویجار، نیٖرۍ دانٛد گوٚو دانٛد یُس نیٖرِس منٛز آسہِ۔ واد گوٚو نکار، بُتھ پھِرُن۔ اللہ اکبر گوٚو خۄدا چھُ بوٚڑ۔ بَچو، پگاہ کَرو اِنشاء اللہ أسۍ اَمِکۍ سوال۔